اگر سخت سردی آسہِ ہندر آب آسہِ پتہٕ چھی ژےٚ گھسنٕچ ضروٗرت کینٛہہ چھُنہٕ پنُن پان ترٛاوُن ہلاکتس اندر کینٛہہ چھُنہٕ پنُن پان ترٛاوُن مُشکِلاتن اندر اگر نہٕ گرم آب ایویلیبل آسہِ تیمم کر یہِ چھُ ونٛدٕ کال کٮ۪ن دٔنٮ۪ن آدابن اندر ترٛیٚیِم گوٚو کیٛازِ وقت چھُ تیزی سان نیران سُہ گوٚو مساح رٮ۪تہٕ کالس منٛز چھِنہٕ اسہِ زیادٕ پیٚوان موزن پٮ۪ٹھ مساح کرنٕچ ضروٗرت کینٛہہ مگر ییٚلہِ وۄنۍ ونٛدٕ کال آو سٲری چھِ یژھان کہِ مےٚ گوٚژھ نہٕ سردی پورٕنۍ کینٛہہ پرٮ۪تھ کانٛہہ انسان چھُ یژھان مےٚ گوٚژھ نہٕ ٹھنٛڈ پورٕنۍ کینٛہہ أسۍ چھِ موزن پٮ۪ٹھ کران مساح مگر یِتھ پٲٹھۍ ماہِ رمضانس منٛز یکدم چھِنا ٲٹھن تہٕ وُہن پٮ۪ٹھ لڑایہِ وۄتھان آو وۄنۍ ونٛدٕ وۄنۍ تُلن مُفتی صٲب یِتھ پٲٹھۍ موزٕ اکہِ دۄہ اوس مُفتی صٲبن أنۍ مسجد منٛز میمبرس پٮ۪ٹھ سوٚد تُجمٕژ چاینیٖز مٔسۍ اتھس کیٛاہ تھوٚد پتہٕ ووٚنُن پننٮ۪ن مُخاطبیٖنن دوٚپُن ہے یتھ پٮ۪ٹھ یِیو نہٕ مساح مےٚ چھُ امہِ برونٛہہ تہِ عرض کوٚرمُت مسلمانو صحابن نہ ٲسی نہٕ سٲنۍ پٲٹھۍ چینہِ وٲلۍ موزٕ ریبِٹ ووٗلٕکۍ موزٕ تِمن نہ ٲسی نہٕ سٲنۍ پٲٹھۍ تھردار موزٕ تِم ٲسۍ پننٮ۪ن پاین دجہِ ولان چمڑٕ کھنجہِ ولان پتہٕ ٲسۍ تتھ پٮ۪ٹھ مسح کران اور امہِ مسحُک اِجازت اوسُکھ دیُتمُت محمد رسول اللہ فرموکھ یس سِرو ولا تعسرو آسٲنی کٔرِو اسلام چھُ دیٖنہِ آسان شِدت مہ کٔرِو مہ کٔرِو شِدت یہِ چھُ دیٖنہِ آسان بنوومُت رۄبن ییٚمہِ دیٖنٕچ آسٲنی بٲو یتھ اُمتس محمد رسول اللہ إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار الرحمن الرحيم يقلب الله الليل والنهار إن في ذلك لعبرة لأولي الأبصار وقال الله تعالى
يا أيها الذين آمنوا استعينوا بالصبر والصلاة إن الله مع الصابرين. وقال النبي صلى الله عليه وسلم: ألا أدلكم ما يكفر الله به الخطايا ويزيد به في الحسنات؟ قال: إصباغ الوضوء على المكاره وكثرة الخطى إلى المساجد وانتظار الصلاة بعد الصلاة. وقال عمر بن الخطاب رضي الله تعالى عنه: الشتاء غنيمة العابدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نسألك الهدى والتقى والأعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاذرين الغائبين. يا شافي الأمراض اشف أمراضنا. يا حلل المشكلات حل كل مشكلاتنا. يا منزل البركات انزل بركاتنا. يا مجيب الدعوات اجب دعوتنا إنك على كل شيء قدير. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. إلهي كرت ميانن
مشيك لن هل إلهي كرت ساننا مشيك لن هل جبين س داغ انس کا ستمل جبین س داغ انس کا ستمل سچو خالق تمالک زر زرا تس سچو خالق تمالک زر زرا تس سچخ رحمان رحیم آخرت اول سچخ رحمان رحیم آخرت اول جبین س داغ انس کا ستمل سچ خمو تیت سی محتاج سے کن رب سشخمو تیت اسی ہی محتاج سے کن سشخ رب عالمن خود کن تکیول رب مے کرتم قادر القیوم آگاہ مے کرتم قادر القیوم آگاہ نبی سندی لولس ایمان مکمل ہے نبی سندی لولس ایمان مکمل ہے حریف پہ زندگی ہی پراران چھو خالد حریف پہ زندگی ہی پراران چھو خالد یو امید شوب بس ہے چنس برس تل سری حمد و ثنا سری تعریف تمام قسمچ بزرگی برتری بڑائی تو کبریائی ہند حقدار سون معبود برحق مسجود برحق اس کائنات پالنہار
سون رزق رسا سون مشکل کشا سون حاجت روا سون فریاد رس یس سانہ ویلگم چہ نائ تار دن وول یسند نامی نرمی تہ اسم گرامی چہ حضرت اللہ جل جلالہ جل شانہ ام رب کائناتن اسیت کائناتس اندر سارنی مخلوقاتن ہند شرف وقارس پہ بنائت اشرف المخلوقات کس درجس تا واتنائی ام رب کائناتن سانی زندگی ہن چونگ تھو روشن ونستا اشو توفیق دیوان بار بار پنن رحمت و مغفرت کن مواقعن اندر بہنک تو پنن رحمت و مغفرتک وافر حصہ حاصل کرنک حمد و ثنا پت ایسن بیش بہا درود و سلام درود و رحمت درود و عظمت درود و برکات تمام جمی انبیاء کرام علیہم الصلاۃ والسلام پہ بالعموم بالخصوص یم امت کے رہبر و رہنما ہادی اعظم مبلغ اعظم رحمت للعالمین صاحب معراج صاحب کوثر شافی محشر خاتم النبیین محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ہند ذات مبارک احس یم رب کائناتن یت کائناتس کن پن طرف سارنی انبیاء کرام علیہم الصلاۃ والسلام ہندس اختتامس پہ خاتم النبیین بنویت مبعوث فرمائی یمو اسیتا اللہ رب العالمین سن دعوت رب کائنات سن معرفت اللہ بزرگ و برتر سن احکامات تسنز بڑائی تسنز کبریائی بنفس نفیس واتنو بعد از حمد و ثنا تو درود و سلام جمعہ چہ اولین گڑی اندر جامع اہل حدیثس اندر جمع سپد متو بزرگو نوجوانو اور میانو ماجو ہمشیرو یت کائناتس اندر چھ اللہ رب العالمینن پنن بے شمار مخلوقات تخلیق تھمت کرت یمن مخلوقاتن ہنز تخلیق یہند آسن یہند تغیر تدبل امس انسانس خاطر چھ اللہ تعالی سن نشانی رب سن آیات واضح کرن یہ یوتا تھود آسمان تھمو بغیر تھومت اللہ تعالی ہن براجمان یتن کن سپورٹش ضرورت اور ات آسمانس اندر اللہ تعالی ہن بے شمار تارہ چمکائی تھمی سائنسی علوم چھ ونن واریہ تارک چھ آفتاب خود بڑ بنمت رب العالمین یم زن برابر پنہ ڈیوٹی پہ محو ات پہ یہ آفتاب پنس آربٹس پہ گردش کرن اگر محمولی پنہ امہ آربٹ نش تک کیا ونو اس اچھو ست یمو نارمل اچھو ست اتھی کہین تم مقدار ست اگر یہ پنہ آربٹ نش ڈل کائنات سوری نظام گس درہم تو برہم مگر ساری مخلوقات اللہ تعالی ہن تھمت اکس بہترین ضابطس تحت ہم پریت اخ پن کام بخوبی انجام دیوان اور امن سارنی مخلوقاتن ہن یہ کام امس آفتاب زہ صبح طلوع گسنس اندر اش ٹٹوارس برابر زہ سل یا زہ ثیر گومت اتھے پٹ لوسنس اندر ات آفتاب غروب گسنس اندر زہ اش ٹٹوارس برابر سل یا ثیر گومت اتھے پٹ باقی ساری مخلوقات علماء کرام چھ فرماون اتھے پٹ ہم زن اس ونکن موسمیات چھ زن اس ونکن موسم چھ یت موسمس مز اس پنن صبح شام پن لیلو نہار چھ گزارن علماء کرام فرماون ات پٹ انسانن اندر اللہ تعالی ہن تفریق چھ تھومت رنگ و نسل اعتبار اڑ چھ وزل رنگی اڑ چھ کرہن رنگی قد قامت اعتبار اڑ چھ ژھٹ قدک اڑ چھ تھد قدک
اڑن ہن مزاج چھ اکہ انداز اڑن ہن طبیعت مزاج چھ بے انداز اتھے پٹھ چھ اللہ تعالی ہن من موسمن اندر تہ تغیر و تدبل تھوم اللہ تعالی کیا چھ فرماون یس می آیت کریمہ تلاوت کر یہ چھ سورہ نور اندر اللہ تعالی فرماون یقلب اللہ اللیل والنہار اللہ رب العالمین چھ دوہن تہ راتن ہن تغیر تہ تدبل کرن دہل انن ام پت روتل انن منز یہ دہل آسن واریہ بڑ شڑہن گھنٹن ہن چھ دہ آسن ام دہ رات آسن واریہ لکٹ اور منز یہ رات پندہن شڑہن گھنٹن پہ واتن اور یہ دہ چھ واریہ لکٹ واتن اللہ تعالیٰ کیا فرماون فرماون اللہ تعالیٰ چھ راتن تو دہن ہن تغیر تو تدبل کرن رات بدلاون دہس اندر دہ بدلاون رات اندر مز رات بناون بڑ مز دہ بناون بڑ مز رات بناون لکٹ مز دہ بناون لکٹ ات پت کن کیا مقصد اللہ تعالیٰ ہس یہ تخلیق رب سن رب فرمون ان فی ذلک لعبرۃ لاولی الابصار ان صاحب بصیرت ان صاحب عقل و دانش رب العالمین بنامت ان صاحب فہیم و فراز ربن بنامت من رکن ربن فهم کر متاتا من ربن عقل کر متاتا رب فرماون یقینن چھ یہ بصارت تھاون والن خطر ات چیز اندر بڑ عبرت تھمز پوشید ذات پاک حضرت اللہ جل شان مومنو بصیرت تھاون والو چشمن گاش لبن والو ات اندر چھ نشانی یہ چھ یوں ہی دپن نہ آز تے چھ یہ گڑ مولوی صاحب یل رت کال ات گاڑی دون اٹھ چھ بجن تم سات چھ اس پرن مغرب آز یل ات گاڑی بجن دون اٹھ چھ اسن شنگنی ما یہ کیا ماجرا یہ کیا معاملہ یمن گڑن ہن تغیر تدبل چھ سوری امی وقت تغیر تدبل چھ بدشت پاک حضرت اللہ رب فرماون غور کرزو یہ یوں ہی ونیو ہت از وند آو چلے کلان یہ وی نیر وند شین گلی کہ تھی پتی رت کو یہ محاورن تا بلکہ ات اندر نشانی چانی زندگی اندر تھی پہ وقت یہ نیران اک وقت اس بچپنس اندر پت گوک جوان جوانی درائی ون چھ بزرگی اندر اللہ تعالیٰ ہن ات اندر نشانی تھامت پریت اک دنیا اللہ تعالیٰ ہن بنومت مخلوق اکس انسانس اشار دیوان اللہ تعالیٰ سن تخلیق کرنک خالق تو مالک آسنک تصور انسانیت بخشن یمو نشانیو یمو آیاتو ذریعہ ذات ذوالجلال حضرت اللہ اور اس ونکن موسم چلان چھ موسم سرما ورس من ثور موسم آسان یمن ثورن موسمن اندر چھ اس ونکنس موسم سرما یت وند کال ونان رت کالس اندر آسان سون مزاج اخ پلو لاگنک مزاج اخ کھینک تو چنک مزاج اخ رت کالس اس کران فرجچ تریش چن پسند آز اس کران گرم تریش چن پسند رت کالس اس گرم ست فینس تل کولرس تر اے سی تل بہن آز اس کملی ہند کران استعمال ہیٹرک کران استعمال یہ مزاجن اندر تبدیلی انن و یہ ذات پاک حضرت اللہ اس اکس انسان سندس مزاجس تبدیل کرن یہ کوتا طاقتور ذات مبارک اور موسم سرما حوال کیا سانی خطر تعلیمات اصل کر بہ تھی پہ شاگردان الفاظ تہ بزرگن تو نوجوان برہ کن گوش گزار علماء کرام فرماون موسم سرما سبب کیا پریت کن چیز اللہ تعالیٰ ہن پہ کن اک سبب تھومت اک مقصد تھومت رب رچن بید بی کرن اللہ تعالیٰ معاف اللہ تعالیٰ ہن چون کہن چیز عبس تو فضول بنومت انسان بنومت جن بنائن مقصد کیا ہون نیک سورہ زاریات وما خلقت الجن والانس الا لیعبدون اے جنو انسانو تو چون فضول انمیت اللہ تعالیٰ ہن تو چون ہنگ تو منگئی دنیا اس مزیو اوشت سٹیو گنگردیا مچائیو نافرمانیا کریو تو چلیو تہ چھو باضابطہ اخ مقصد حیات متعین کورمت ذات پاک حضرت اللہ سو مقصد چھ لیعبدون تہ چھو پن بندگی تہ عبادت خاطر پیدا کرمت ذات پاک حضرت اللہ
انسانن جنن چھ مقصد اتھے پر چھ پرتھ اکس چیزس اللہ تعالی ہن اک مقصد اک مقصد تھومت پت کن سردی ہندس موسمس امیک سبب کیا چھ اک مشہور حدیث مبارک آسو تہ بوزمت صحیح البخاری اس اندر چھ حدیث مبارک امی حدیث مبارک ہو راوی چھ ابو ہریرہ رضی اللہ تعالی عنہ یس اس کائناتس اندر شدید گرمی یا کائناتس اندر شدید سردی چھ لون امیک سبب کیا چھ یہ کمی چیز ذریعہ چھ یہ چھنہ یوں ہی کی درجہ حرارت گو بن وسط ووت منفی استا یا یہ چھ واریہ ہیور یہ چھ ہنگ تو منگے کی توے کر مے گڑے آیت کریمہ تلاوت یمن اللہ تعالی ہن اچھن گاش بشا بصارت بصیرت نظر چھ تھمت محفوظ تم چھ یمو چیزو نش عبرت لبن تم چھ یمو چیزو نش نصیحت حاصل کرن ابو ہریرہ رضی اللہ عنہ کرن بیان فرماون رسول اللہ صلی اللہ علیہ وسلم فرمو اشتقت النار الی ربها ناری جہنم گو پنس رب سنجس حضور دربار سندر حاضر ام پت کرن عرض فقالت رب اکل بعضی بعضا ای میانی ربا بگرمیوس تیوت بتتیوس تیوت گو یہ اس آز نشانی یہ گرمائن تم دہ رب العالمین بلکہ یہ گرمائے تھومت یہ زل تھومت ذات پاک حضرت اللہ یہ دزن یہ تم تندرک پٹ تپ ناون یوان تسراون یوان گرماون یوان امی شدت خراون یوان اشتقت النار الی ربها ناری جہنمن کو رب سندس حضور اس اندر شکایت اکل بعضی بعضا دوبنے سے رب کائنات تیوت تیت اوس تیوت گرمی اوس تیتا گئیم شدت گرمی ہنز مین بازے حص لگ وین بازے حصن کھن مین وی حصو لوگوز بن ننگلاون کھن رسول اکرمن فرمو صلی اللہ علیہ وسلم ہن فرمو فآذین لہا بنفسین امس دو دون شاہن ہند اجازت ذات پاک حضرت اللہ سی گئی تسمیہ دون شاہن ہند اجازت دو سربن رسول اکرم فرمو صلی اللہ علیہ وسلم فرمو نفس فی الشتاء و نفس فی الصیف گرمی اندر اخ شاہ سردی اندر اخ شاہ اور یت امت اس کیا تے سخت تعلیم تے نصیحت فرمو فاشد ما تجدون من الحر واشد ما تجدون من الزمہریر ایمانو امتیو میں پیٹھ ایمان انن والو مسلمانو یستے کائنات اس اندر شدید سردی تے شدید گرمی چو لبن یہ ایمے سب کائنات اس اندر شدید گرمی یہ جہنم ترومت کائنات اس اندر شدید سردی یہ چلے کلان استا یہ اصل اف پکن چھ اللہ تعالی ہن تخلیق کرد چیز کائنات اس اندر شدید سردی منفی درجہ حرارت نبر بنن نیرون فریز گسن ہر اک چیز گرس من کھن کھر دے چیز تم تہ شش مل لگن یہ کم سے یہ جہنم کھ شاہ کوتا پز کھوچن کس بندے مسلمان کوتا نشانی کوتا علامات کوتا آیات چھ رب العالمین ان تھام سے موسم سرمہ گیا وند کالک سبب چھو شدید سردی چھو محسوس کرن حمام چھو تپناون روم ہیٹر چھو لاگن گیس بخارن ہن چھو استعمال کرن موزن مچھن کملن ہن ہیٹنگ کملن ہن چھو اہتمام کرن یہ جہنم شدت یہ جہنم شاہ اور یت وند کالس متعلق فضائل کیا جلے کس انسان اس نبر تنگی چھ سختی چھ ماحول چھ ٹھنڈ ات اندر کر یہ نمازن ہند اہتمام عباداتن ہند اہتمام ضروری کتھ فضائل آس نہیں کیا مشقت چھ حضرت عمر ابن الخطاب رضی اللہ تعالی عنہ سن قول اچھون اثر کس صحابی سن قول ما اضیف الی الصحابی و الی التابی کس صحابی اس کن قول یا تسنز عمل منصوب ایسن اچھون اثر تم فرماون الشتاء غنیمت العابدین دبن وند کال چھو عبادت گزارن خاطر غنیمت یم عابد آسن تہند خاطر چھ غنیمت تمن پزی غنیمت سمجھن یہ وند کال کیا جے سمجھن غنیمت ابو سعید خدری رضی اللہ عنہ کرن بیان فرمون نبی رحمت صلی اللہ علیہ وسلم دس دلیل یم کیا جے سمجھن غنیمت یہ وند کال عابد عامل انسان عبادت گزار فرماون
الشتاء ربيع المؤمن يچ باسن اسي ہے وند آو سختیا باجے چھ بندے مسلمان غلط لفظ کرن استعمال رود چھ پیون شین چھ پیون نبر چھن بنن نیرن واو تلن رود طوفان شین طوفان باجے چھ بندے مسلمان پن زبان موسمس متعلق غلط لفظ کرن استعمال ا چیزس کر منع محمد رسول اللہ صحیح حدیث حدیث قدسی بلکہ فرمو نبی رحمت صلی اللہ علیہ وسلم فرمو رب چھ فرماون یؤذین ابن آدم ماسا چھ ابن آدم دیوان اذا تکلیف یا سب الدہر یہ چھ وقت اسوانن بر یہ چھ وقت اسوانن بر وانا الدہر یلگزن پانا یہ چھ وقت ذات پاک حضرت اللہ حس گس کارون شین لوگن نبر پچ کرن رب رشن اللہ تعالی بچائن بیت بی کرن ماف من کلماتن کرن درگزر دبنا جتے شنہی گوما یتنے دوری کار کر تاف نہ جتے وے کرن داوک زول نے سوری رود نے پیو شیر پی تو اخت بربل رود پی تو اخت بربل فرما مسلمانو مومنو پن زبان جب احتیاط کرن احتیاط برتن کیا جن اذا ہوا تو نہیں رب العالمین اسن وقت اس بربل ونیو یل موسم اس بربل ونیو اچھ باسن وند چھ سانی خطر سختی ہن موقع مگر کیا چھ حدیث مبارک مسند احمد اس اندر چھ روایت چھ حسن درج حدیث ابو سعید خدری رضی اللہ عنہ کرن بیان فرمو نبی رحمۃ اللہ علیہ فرمو فرمو الشتاء ربیع المؤمن اسی وند چھ یہ چھ مومن اس خطر بہار اک موسم مومن کس گو امس ہر وقت عبادات ان ہز فکر آئس نماز ان ہز فکر آئس آخرت آباد کرنک متلاشی آئس جنتک متلاشی آئس ناری جہنم نش آئس ہر لمحہ نجات آسن منگن در دربار حضرت اللہ فرموق الشتاء ربیع المؤمن یسی وند کال چھ موسم سرما چھ یاسا چھ مومن اس خطر موسم بہار کمی اعتبار فرموق قصر النہار فسامہ ات وند کالس من دہ آسان لکٹ یہ مومن چھ روزان روزدار امس نفل سیام درن باسن آسان تو ہلک امس سہل گسن روزدار روز یہ امس سند خطر بہار دیم کلمہ مبارک فرمو و طال لیلہ فقام ات وند کالس من رز آسان طویل زیچ دبن بزرگ دبن ناز لڑ شی ون گہ پچ ساسن بہ پرال من وائن کر گس صبح بہ گا مسجد لڑ شیون گہ کیا رت شاسن طویل بج شاسن رت فقام اسی بندے مومن بندے عابد بندے عامل چھ آسن اسی من زیچن من طویل رتن فائدہ تلن سلی وتھن قیام اللیل کرن رت سن نماز پرن تہجد نماز پرن رسول اکرم صلی اللہ علیہ وسلم فرمو فرمو امی اعتبار چھ موسم بہار بندے مومنس خاطر وند کا امی اعتبار چھ موسم بہار بندے مومنس خطر وند کار اور یت وندس اندر چھ سان خطر بے شمار فضائل تھمت اللہ تعالی ہن بے شمار اجر و ثواب تھومت پنس دربارس اندر اخ مشہور حدیث مبارک چھ بوسس پتم جمعہ اندر تہ گوش گزار کرن پنن سامعین مخاطبین نبی رحمت صلی اللہ علیہ وسلم فرمو فرمو ترین عملن ترین عملن فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو ثلاث کفارات ترے چیز کفاراتن اندر درج ہم تعلق سنس موسم سے چھ انشاءاللہ ترے چیز کفاراتن اندر کفارات کیا حض گو کفاراتن فرمو تم اعمال یم عمل کرن سچ اللہ تعالی پنن بندن ہندن خطہن کر در گزر رب العالمین سانن خطہن کر در گزر سانن لکٹن گنہن کر مغفرت سانن بڑن گنہن کر مغفرت سانن آبن کر پرد پوشی سانن بیمارن سوز شفا آمین یا رب العالمین فرموک ترین اعمالن فرموک مچو کفارات سلف صالحین ہندوس طریق آسن یل وری نیر ہے نا امہ وری کس آخری رتس تم پور وری کن دانس تو یا نادانس طور یم سہو خطا اکس انسانس گھن اسلافن ہندوس طریقہ کار تم اس وری کس آخری رتس پہ اگو مسلمان سند وطیر گھس آسن توبہ یہ گھس آسن ہر لمحہ
پنس رب کائنات مغفرت طلب کرن وول معافی منگن وول مگر وریحت نیرن یہ دسمبر 2023 بس کستان دہ رود یت رتس باقی سلفن ہند طریقہ آن تم وری کس آخری رتس پہ گزرینٹن وری کن رتن اندر یم دانست یا نادانست طور سہو خطا گمت یمن متعلق طائب سپدن مغفرت منگن در دربار حضرت اللہ پڑھو کفارات تاکہ سون ذہن رغبت انشاءاللہ یہ ترغیب اعتبار کفاراتن اندر کیا فرمو کفاراتن اندر فرمو تر عمل تم عملن اندر اخ عمل یہ زن تھی برہ کن گوش گزار کر رسول اکرم صلی اللہ علیہ وسلم فرمو ابو سعید خدری امہ حدیث مبارک کراوی فرمو الا ادلکم علی ما یمح اللہ به الخطایا ویزید به فی الحسنات میانو صحابو میانو یارو مے پیٹھ ایمان انن والو کیا دمہو نہ بو تم چیزن ہز خبر کیا ونہو نہ بو تت عمل متعلق یس عمل کرن سے اللہ تعالی تہندن خطہن کر در گزر یعنی عمل کرن سے اللہ تعالی تہندن سہون تہندن خطہن تہندن خامین کر افوت در گزر و یزید به فی حسنات اور امی عمل کرنے سے کر تہندن نیکین تہندن حسناتن کر بڑاوا ہرائی ذات پاک حضرت اللہ ابو سعید رضی اللہ عنہ کرن بیان دمن صحابو دی یک زبان سے جواب فرمو بلا یا رسول اللہ صلی اللہ علیہ وسلم بے شک ونیو حض یا رسول اللہ صلی اللہ علیہ وسلم ونیو حض استمن اعمالن متعلق یس عمل کرن سے سانن خطہن کر درگزر رب کائنات یس عمل کرن سے سانن حسناتن کر بڑاوا نیکین کر اضاف ذات ذل جلال حضرت اللہ جل شانہ اس کیا فرمو ہے ایک عمل فرمو ایک اسباغ الوضوء علی المکاره گوڑنچ عمل گوڑنچ عبادت یم سے خطہن گز درگزر حسناتن گز اضاف اسباغ الوضوء علی المکاره سخت سردی ہندس موقع پہ ناگزیر حالات اندر کامل وضو کرن آج سرد آب آسان مسجد اندر کیسن مسجد اللہ تعالیٰ کرم پن عنایت لکو آباد کرم گرم آب اہتمام یت وند کالس سردی ہندس موسم پہ اکس انسانس امس من یسان بہ کر سرد آب سی وضو مگر امہ باوجود یل وضو کر سخت سردی ہندس موقع پہ یا مشکلات کس موقع پہ کرمل وضو لفظ تھو یاد کامل وضو کامل وضو گسان شروع ات پٹھ راؤن پہ بسم اللہ پڑھنے سے شروع یہ گسان اختتام کھر چھلنس پہ استنجا وضو نبر یہ تھی بوزمت تو بوزو تو بوزن تھی بھی انشاء اللہ استنجا سن تعلق وضو سین تہ گو مراد ذین وی نماز پڑھنے چھ اتن سساوک جمعہ نماز پڑھنے یا دیگر نماز پڑھنے اچھ مسجد من سے اگر سے نبر کن باسی مے چھ پیشاب لکٹش بڑش ضرورت تیل اچھ سے بیت الخلا اندر پیشاب کرک اچھ کرک استنجا اگر سے باسن چھ مے چھ پیشاب کرنے ضرورت نہ لکٹش نہ بڑش تو ات کیا کرن مسلمان دبن نہ مے کتی اطمینان تو ات گسن کرن استنجا ہن تمن ونوس ٹھیک باسی موقع پہ وچ اس کل بٹن پہ رود بغیر ضرورت بزرگ نوجوان استنجا کرنے یم سے تہند سطر گو یل ام سے سطر گو یل پرد کرن چھ واجب فرض استنجا اس میں ضرورت ہے بلا ضرورت آبک تی استعمال تو پن پرد تو تھوت تلن استنجا چھ وضو نبر استنجا کرک سہ پریت تمہ سات یم سات سے پیشاب پاک خانچ ضرورت محسوس باسے وضو گو ات پٹراؤن پہ کامل وضو گو سنت وضو یت پٹ وضو ہچنو یت امتس محمد رسول اللہ یہ واریان باسن کامل وضو گو یت آب لگ زیادہ اکس نڑ اخ جگ بیس نڑ بیاکھ جگ اکس کھورس اخ جگ بیس کھورس بیاکھ جگ فرموک اگر دریاوس پہ تھی وضو ایسو کرن زیادہ استعمال زیادہ آب کر زیو نے استعمال سخت سردی ہندس موقع پہ مشکلات کس موقع پہ کامل وضو کرن امہ ذریعہ کرو اللہ تعالیٰ تہندن گنہن مغفرت تہندن خطہن کرو درگزر ذات ذل جلال حضرت اللہ
نبی رحمت صلی اللہ علیہ وسلم فرمو اچ ست تعلق تھاون الحدیث مبارک چونکہ وند کال چھو عباداتن ہن چھ موقع عبادات حاصل کرنک چھ موقع فرمو ما منکم من رجل یخرج من بیته مطہرا یہ شخص گھرِ درٛاو مکمل طہارت حاصل کٔرِتھ کٲشِر پٲٹھۍ گری درٛاو نمازِ ہِنٛدِ خٲطرٕ بوزُن آزان گری درٛاو کٲمِل طہارت وضوٗ بنٲیِتھ درٛاو گرِ نمازِ ہِنٛدِ خٲطرٕ مسجِدِ منٛز باجماعت نماز تقبیٖر اولا سان نماز حٲصِل کرنہٕ کہِ خٲطرٕ درٛاو پنٕنہِ گرِ پٮ۪ٹھٕے طہارتُک اہتمام کٔرِتھ فرمون فیصلی مال مسلمین صلات امہِ پتہٕ پٔرِن مسلمانن سۭتۍ نمازِ باجماعت مسجِدِ اندر جامعس اندر امہِ پتہٕ فرماوان ثم يجلس في المجلس ينتظر الصلاه الاخرى امہِ پتہٕ روٗد نماز پرن ؤلۍ ؤلۍ ژوٚل نہٕ نٮ۪بر نماز پٔرِنۍ بیوٗٹھ کلمات پٔرِن آیتل کُرسی پٔرِن وظٲیف پٔرِن سبحان اللہ پٔرُن اللہ اکبر پٔرُن الحمدللہ پٔرُن لا الہ الا اللہ پٔرُن موزتین پٔرِن درود ابراہیم پٔرُن دعا مونگُن امہِ پتہٕ کوٚرُن انتظار یۄس یِنہٕ واجیٚنۍ نٮ۪ماز چھِ اوٚتتھ تام برٛونٛہہ مسجِد اندرٕے قرار تھٲیِتھ کیازِ وندٕ چھُ نٮ۪برٕ چھنہٕ کٲم آسان خاص نٮ۪برٕ چھُ شیٖنُک موسم روٗدُک موسم زٔمیٖندٲری تہِ چھنہٕ خاص کِہینۍ کرٕنۍ باغبٲنی تہِ چھنہٕ خاص کِہینۍ کرٕنۍ شُرٮ۪ن تہِ چھِ چھُٹی سکوٗلن کالجن اندر گٔمٕژ وۄنۍ چھُ بیکٲری ہُنٛد موقعہٕ آسان وقت فضوٗل ضایہِ کرنہٕ نِش چھُ بہتر أسۍ گُزارو مساجِدن اندر وقت فضیٖلت بوٗزِو نہ تُہۍ انشاء اللہ عظمت بوٗزِو نہ تُہۍ فرماوان یُس شخص یِتھ پٲٹھۍ آو ییٚمہِ طٔریٖقہٕ اپنو گرِ آو طہارت کٔرِتھ امہِ پتہٕ لوٚبُن مسجِد منٛز باجماعت نٮ۪ماز امہِ پتہٕ بیوٗٹھ نٮ۪مازِ پتہٕ أتی کوٚرُن قرار ؤلۍ ؤلۍ ژوٚل نہٕ نٮ۪بر کینٛہہ فضوٗل امہِ پتہٕ گُزورُن وقت تمہِ پتہٕ روٗد بیٚکِس یِنہٕ واجیٚنۍ نٮ۪مازِ انتظارس کیاہ فرمو رسول اکرمن صلی اللہ علیہ وسلم فرموکھ ان الملائکۃ تقول أمِس شخصس خٲطرٕ چھِ ملایق کران دُعا پیش پروردگار گوٚو مےٚ چھُو تُہۍ لیکھان مےٚ چھِ پنٕنہِ پانٕچ پتہ بہٕ کوتاہ چھُس آبس منٛز تہٕ بہٕ کوتاہ چھُس خۄشکی پٮ۪ٹھ مےٚ چھُو تُہۍ جمعہ دۄہ لیکھان أکِس حظ دُعایہِ مغفرت بیٚیِس حظ دُعایہِ شِفا ٹھیٖک چھُ یہِ چھُ جٲیِز وسیٖلہٕ باقٕے تھوٚومُت یتھ اُمتس محمد رسول اللہ مگر انداز کٔرِو ییٚمِس شخصس مُتعلق رۄب سٕنٛدۍ ملایق کرن دُعا یہِ چھُ سُہ پاک باز مخلوٗق یِمن نہٕ أچھ ٹِٹ وارس برابر نِسیان چھُ نافرمٲنی چھِ مشرب چھُ یہِ چھُ وفادار مخلوٗق رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ معراجس کھوٚت رب العالمین ستن آسمانن ہیوٚر سدرت المنتہا امہِ پتہٕ عرش عظیٖم نبی رحمت صلی اللہ علیہ وسلمو فرمو یِمن ستوٕنی آسمانن اندر وٕچھنووُس بہٕ رب العالمیٖنن لاتے داد ملائکۃ المقربین محو عباداتن اندر أڑۍ رُکوٗوَس اندر أڑۍ سجدن اندر أڑۍ قیامس اندر أڑۍ تشُدس اندر رۄب سٕنٛز عبادت بجہ اننہٕ خٲطرٕ اسہِ چھُ ژیٚتوٕ باسان فخر أسۍ چھِ نٮ۪مازِ زٕ رٲژ پران اَدٕ یَتھ فخرٕچ نٮ۪مازِ نہ چھنہٕ شوٗب رۄب سٕنٛدِس دربارس اندر اسہِ اوس تربیت اندر اُستاد پنُن پرناوان ییٚمِس ملکس اکہِ لٹہِ سجدٕ ترٛاونُک موقعہٕ آو قیامت گژھِ برپا دوٚیِم سجدٕ ترٛایہِ ہے جایی چھس نہٕ دوٚیِم سجدٕ ترٛایہِ ہے جایی چھس نہٕ یِمے ملایق ییٚلہِ چانہِ تہٕ میانہِ خٲطرٕ دُعا کَرن پیش پروردِگار کیاہ یہِ دُعا کَرِ نہ قبوٗل ذاتہِ پاکہِ حضرت اللہ فرموکھ ان الملائکۃ تقول اللہم اغفر لہ اللہم ارحمہ فرموکھ أمِس شخصس مُتعلق چھُ رۄب سٕنٛدۍ ملک کران دُعا رب العالمیٖنس عرشہِ والیو رۄبا أمِس انسانس کر مغفرت عرشہِ والیو رۄبا أمِس انسانس پٮ۪ٹھ کر پنُن رحم یہِ گوٚو اتھ سۭتۍ تعلق تھاوَن وول حدیٖث مبارک نبی رحمتہ صلی اللہ علیہ وسلم فرمو ترٛےٚ چیٖز چھُو کفاراتن اندر کیازِ روزِ سلسلہٕ جٲری انشاء اللہ ترٛےٚ چیٖز چھُو کفاراتن اندر تتھ اندر فرمووُکھ اکھ چیٖز سخت سردی تہٕ شدیٖد تکلیٖف کِس موقعس پٮ۪ٹھ کٲمِل وضوٗ کرُن دوٚیِم عمل فرمو فرموکھ المکث فی المسجد بعد الصلاۃ نماز مۄکلٲوِتھ پٔرِتھ فرض نماز مۄکلٲوِتھ پٔرِتھ امہِ پتہٕ مۄکلٲوِتھ سُنت پٔرِتھ امہِ پتہٕ بیٚہزِ مسجِد اندر کلمات پٔرزِ پنُن قرار تھٲیزِ مسجِد اندر وظٲیف پٔرزِ سبحان اللہ پٔرزِ لا الہ الا اللہ پٔرزِ پٔرزِ لا حول ولا قوت الا بالله جنت کیو خزانو اندر اکھ خزان
يم بول لا حول ولا قوة إلا بالله يشو خزانة واندر أخ خزانة يت أمة تجدد محمد رسول الله أي مزيري كيف كري الله تعالى كري چانن خطهن در گزر چانن حسناتن كري بڑاوا ذات پاك حضرت الله ترين عمل فرموه كفاراتن اندر سفرموه أخ نماز گزرن پتو دوئمي انواج نماز انتظار کرون پرادون نماز انتظار کرنس کیا شو فائدہ امزری کری اللہ تعالی چانن خطہن در گزر چانن حسناتن کری بڑاوا حریر ذات ذل جلال حضرت اللہ وند کالوک موقع چھو موسم سرمہک آداب چہشناون علماء کرام آدابن اندر یوز گوڑنک ادب تو بوزو یل وند کال واچو اتھا چھو نے بربل وانا انسانن چھ سردی محسوس کیا انسان چھ ضعیف الفطرت بنومت اللہ تعالی ہن محمولی تاب تصر وچھن اجدبن بس موئی معمولی سردی وچھن دبن ہا جتھے میں کرن ونے چھن تافی کرن زا نہیں نہ اللہ تعالی ہس وقت اس موسم بر بل ونے کیا جی سٹھا نا پسند چھ کرموت چھ ذات ذل جلال حضرت اللہ وند چھو دویم ادب سخت سردی چھ انسان گری چھا یا سفر چھا اک مشہور حدیث مبارک ان حدیث مبارک ہو راوی چھو سيدنا عبد الله بن عمر بن العاص رضي الله تعالى عنه ام سي كشاس مسلا افت كليت بي بوزو اس روايه ان شاء الله فرماوا رسول اكرم صلى الله عليه وسلم سوج اس غزوه ذات السلاسلس خاطر بنو اس مسلمانن صحابن هزك جماعت رسول اكرم صلى الله عليه وسلم ام پت سوجن اس اتفاقا تو هز بات غزوه کے جماعت زحت بتو اس امير بنو مدزق امی جماعت ذمہ داری سرپرستی دبن میں سد کو معاملہ فرماون احتلمت فی اللیلۃ باردۃ شدیدۃ البرد دبن اخ شدید سخت سردی ہن رات گزرے چہ ہشن لائق چیز ہے سرنی خاطر انشاءاللہ کیا اسلام ہشنس تو باونس اندر چھن شرم کرمت رسول اکرم صلی اللہ علیہ وسلم نہ چھ من چھومت رب العالمین اسلام منس حق منس استغاثون من چھن دنیایی فضول بکواس اچھلے اس منچا نہیں مگر یہ اس طہارت ایک مسئل ایسے نہیں منچا چن ہکن موین تھی کوئی دبن شدید سخت سردی ہز رات گزرے دبن میں گئی ات راس اندر بد خوابی میں پہ صبح غسل کرنے ضرورت میں گو احتلام میں پہ صبح غسل کرنے ضرورت مگر تیسا سخت سردی شدید ٹھنڈ اس تیز میں دب اگر بہ سرد پا آب آبک استعمال سران خطر کر میں وایت تکلیف میں وایت تکلیف کیا جب صحابی چھ گزرومت امس کو غسل واجب صبح لوگ ایم تیمم کرن امس مونو خن کین یہ پڑھو تو ابو داؤد اسندر سنن ابو داؤد اسندر کتاب الوضو اسندر غالبا یہ حدیث مبارک ان صحابی دب دبے سے نہ تشی لازمن آب سٹی غسل کرن ایم شخصن کر غسل آب سے امس گئی تور وس اندر داخل سردی امس گئی فالج گزرو یلی ششت خبر وت رسول اکرم صلی اللہ علیہ وسلم ہس کیا فرمویا تو پڑھ جو ابو داؤد اسندری روایت فرمویا قتلوه قتلہ اللہ یہ کر وہن قتل قتل کر و ذات پاک حضرت اللہ اسلامن چ دسم چھوٹ یہ دین رحمت یہ دین آسان یہ پنن مانن والن ونن اگر نہ چ آپ چھ میسر تو مہیا اخ صورت گئی اگر نیچے آب چھ میسر تو مہیا تو چھ تت کن علاقس تت کن جائے اندر یتن سے آب استعمال ممکن ہے کی گچت فتیمم سعیدا طیبا سکر پاک میں سٹ تیمم پر نماز کر عبادت تیمم چھ دنونی چیزن قائم مقام یہ چھ وضو اس تو غسل دنونی چیزن نخواسا یا اگر چھ آب مہیا چھوئی تے یا چھ ات کور لگمت اگر میں آب زکلو اس گرماو یود شنوون ششمدار آب زکلو گرماون اس گیس لگنا آج پیٹ گیسے دہن بہتن ہون کھانت چنتا یا اصورت اسندر تشن مشکت اسلام انترم اسلام چی ونن کرتا یا مم عمر ابن العاص رضی اللہ عنہ کرن بیان دبن میں کور تایا مم میں پہ گسل ضرورت میں کور گسل کے کیا جی میں کور تایا مم اسلام انہ چھوٹ دسمت میں کور تایا مم میں پڑھنے پانن یار پانن دوست نماز مگر غزو پہ واپس آئے مے کور پنون یہ واقعہ برہکن بیان محمد رسول اللہ صلی اللہ علیہ وسلم
مے کور واقع بیان نبی رحمت صلی اللہ علیہ وسلم فرمم عمرو صلیت اصحابک وانت جنب اگر گنجائش ہے برہ برہ پکو تاکہ پتمن مسلمانن میری جائے اگر گنجائش ہے اے عمر رضی اللہ عمرو رضی اللہ تعالی عنہ عمر ابن العاص رضی اللہ تعالی عنہ سپر نہیں تھا پن یار ات حالت اسندر نماز کی توس گسل جنابت اسندر توس ناپاک دبن میں تو جواب یا رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ چھ فرماوان مے پیو یہ واقعہ امہ سات اللہ تعالیٰ سن فرمان امہ سات یاد رب چھ فرماوان ولا تقتلوا انفسکم ان اللہ کان بکم رحیما یا رسول اللہ صلی اللہ علیہ وسلم محض کرو پن پان ہلاک تہ پہ رحم کرن وول ذات ذل جلال حضرت اللہ تہ پہ رحمان تو رحیم ذات ذل جلال حضرت اللہ مے حض پیو امہ سات یہ رب سن فرمان مبارک یاد حضرت عبداللہ بن عمر ابن العاص رضی اللہ عنہ کرن بیان فرمان فضحق النبی صلی اللہ علیہ وسلم یل میں یور ات نبی رحمت صلی اللہ علیہ وسلم سوال یور دلیل دس ام آئے مبارک اعتبار دپن مسکراہٹ آئے روئے انورس پہ محمد رسول اللہ ام پت کیا فرماون برو کن فرماون ولم یقل شیئا ام پت ون میں پن زبان مبارک کہیں چیز محمد رسول اللہ بزرگن تہ پتہ یہ میت نوجوان طالب علم تمن تہ پتہ حدیثن علماء محدثین تر کیٹیگری کرم اخ فرمو کہ گو قولی حدیث اتت زن واضح آسہ فرمان بوزنومت پن زبان مبارک محمد رسول اللہ دوم فرمو کہ گو عملی حدیث اتت اس عمل وچ رسول اکرم اس اس کول رقم بند الا نماز اس پارن الا تیمم اس کرن الا وضو اس کرن اس پر اس پن حرکات مبارک انجام دیون محمد رسول اللہ تریم فرمو کہ گو تقریری حدیث یل کس صحابی اس نش کا عمل کہ کام وچ گسا رسول اکرم صلی اللہ علیہ وسلم نہ کر ہس یوڑ اونکار نہ کر ہس نکار تے مطلب گو اگر ایم صحابی من غلط کر تیمم کرے تم سو گسل جنابت ختمت ایم سو احتلام گسل فرض واجب گسل ختمت اگر ایم تیمم کرے غلط کر ہرگز کر ہن خاموشی اختیار محمد رسول اللہ ایمس ٹوکی ہن دپی غلط کر چوسی لازم گسل کرن مگر نون ہے کور صحیح نون ہے کور غلط محدثین کرامو فرمو یہ تقریری حدیث کن درجات اندر شامل حدیث لہذا اگر سخت سردی آسی ہندر آب آسی پتہ چھ غسلش ضرورت کیا چھ پن پان تر ہلاکت اندر کیا چھ پن پان تر مشکلات اندر اگر نہ گرم آب اویلیبل آسی تیمم کر یہ وند کال کن دین آداب اندر تریم گو کیا وقت تیزی سان نیران سو گو مساح رت کالس مجھ زیادہ پیوان موزن پہ مسا کرنی ضرورت کی مگر یل وند کال آو ساری یسان کہ مے گھس سردی پورن کی پریت کا انسان یسان مے گھس ٹھنڈ پورن کی موزن پہ کرن مسا مگر اس پہ ماہ رمضان مز یکدم چھنا اٹھن تو وہن پہ لڑائی وتھن آو وی وند وی تلین مفتی صاحب اس پہ موزہ اک تو اس مفتی صاحب ان مسجد مز ممبرس پہ سوت تجمت چائنیز مس اتس کی تھوت پتہ ون پن مخاطبین دپن کیا یت پہ یو مسا مجھ امہ برہ تہ عرض کورمت مسلمانو صحابن نہ اسی نہ سن پٹھ چین ول موزہ ریبٹ وولک موزہ تمن نہ اسی نہ سن پٹھ تھردار موزہ تم اس پنن پائن دج ولن چمڑ کھنج ولن پتہ اس تہ پٹھ مسح کرن اور امہ مسحک اجازت اوسک دتمت محمد رسول اللہ فرمو یسرو ولا تعسرو آسانی کریو اسلام چھ دین آسان شدت مہ کریو ما کریو شدت یہ دین آسان بنومت ربن یم دین آسانی بو یت امت اس محمد رسول اللہ حضرت مغیرہ بن شعبہ رضی اللہ عنہ صحیح بخاری کتاب الوضو کھول جو یوڑ گچت حدیث نمبر چھو زساست زہت ترے زہت ترے چھو حدیث نمبر صحیح بخاری کتاب الوضو فرماؤن انہو خرج لحاجتہی دبن نبی رحمت صلی اللہ علیہ وسلم پنی حجر مبارک اندر تم یل پیشاب پاک خانہ کی غرض بول براز خطر نیرن تم دور نیرن اوے شوانن بیت الخلا اصل اسی خلا دور کی جائے تم دور نیرن اتتن کیس انسان سن نظر پی ہے کیج با حیا اس محمد رسول اللہ دبا نبی رحمت صلی اللہ علیہ وسلم درائی قضائے حاجت کی ضرورت خطر حضرت مغیرہ بن شعبہ رضی اللہ عنہ کرن بیان دبا ان پدراو اس پر کین آب لوٹ ہیت آب مشک ہیت نبی رحمت صلی اللہ علیہ وسلم دبا نیل قضائے حاجت پر فارغ گئی تمو بہو آب تمو کر وضو
تمو كور وضو مگر پنن پائے مبارک چھل محمد رسول اللہ فرماون ومسح على الخفين پنن پائے مبارکن پٹھ یس موزو اس لوگمت رسول اکرم صلی اللہ علیہ وسلم تت موزس پٹھ کور مسح محمد رسول اللہ اور مسح ش پنن آداب موزس پٹھ مسح کرنے کے آداب تم چھ یمی انداز علماء کرامو ہچنمت یلخ مسلمان وضو کرت پنس خورس موز لاگ ام پت امس دم لٹہ وضو کرنی ضرورت پیے شرطیا ام گھ آ موز لوگمت وضو کرت بی گھ نا موزس آ ترم حص یا ترم حص کھت زیادہ چھنمت پنج تن ننی تھور تن ننے پتہ کر وضو نہ یہ موز گھ آ چھپاون کھورس ونکن مارکیٹس من موز تم اینکل کٹ گڑس تہن یا گڑ بنے علما فرمان ات موزس پہ مسا تر موزس پہ مسا اس زن گڑ ہور آس اس زن گڑ ہور تہ چنس کھورس چھپاون ات موزس پہ کر مسا کی موزس پہ مسا کورمت رسول اکرم صلی اللہ علیہ وسلم یت امتس اجازت موزس پہ کرو مسا یہ وند کال کن ترم آداب اندر رب دین اس بوزن پت عمل کرن توفیق و آخر دعوانا ان الحمد للہ رب العالمین.